Now, Majid Abbas, Khawaja. Father's name Zafar Hussain, Khawaja. The big boss me paran Marsi. Tim sus naam Zakir, Khawaja Gulam Hassan. Yum kunushat agnamtas. Kah December kunushat agnamtas. Chetam yum dunia dramatyan. Nakul kormu tim dunia mazan. Tim do pete yum do bugusdos. Tim do sub approximately 7 years. یم دو می گرینڈفادر گزرو یم دو می بڈ باب گزرو 7 ور اپروکسیمیٹ اوس 7 ور تیم دو میل فادی کور پچوار کر پد گور گیر کیو تھوڑا انسسٹ کی مارسی چھ کنس پارن مچ بیاگ برادر زول کرن ان خواجا ونیو ک تیمس چبار مارسی ت کریک دون ونی یاد یل پد دو بک نسم پریو سا بوز نیو سا کا ان تیم ہوک نو بوز شاید شای موجوب ہوک تیم تیم وز مارسی اوس پریت کی تو مےٚ پَرِ تمہِ وِزِ کٔرِکھ مَرسی مِصر زٕ ترٛےٚ مِصرٕ یاد قبرِ منٛز نیر ژٕ تھٲے بیٚنہِ لٔجِو مٔدیٖن اَسہِ نیٚتو بیٚنہِ لٔجِو یِمے وٲنۍ مِصر زٕ ترٛےٚ ٲس بٔڈۍ بَبَس ژَتجی ہِم ییٚلہِ یہِ ژَتجی ہِم اوس اَسہِ اوس اَتہِ چھُ اُستاد سٕنٛدِس خاندانَس منٛز خواجہ غلام مُصطفیٰ کرٛالپورِ یُس بَسان چھُ تہٕ تٔمۍ تُلُس بہٕ دوٚپُن وۄتھ سا پَر سا مَرسی مِصرٕ زٕ ژور ؤنۍ مےٚ پَتہٕ تٔمۍ پَرِ گۄڈٕ مَرسی کینٛہہ مِصرٕ پَرِ تٔمۍ پَتہٕ پَرِ مےٚ یِمَے مِصرٕ قبرِ منٛز نیر ژٕ تۄہہِ ژَتجی بٔڈبَب سٕنٛدِس پٮ۪ٹھ گوٚو شروٗع مَرسِیَن ہُنٛد اِبتِدا میون 1992 منٛز 1992 منٛز 7 وُہُر اوسُس بہٕ تَمہِ وِزِ 1992 منٛز گوٚو شروٗع تَمہِ وِزِ ہُتہِ اوسُس بہٕ سکوٗل پَران بہٕ اوسُس تِمَن دۄہَن وٕنہِ لۄکُٹ بَچے تہٕ ٲسۍ سکوٗل پَران گوٚو وارٕ وارٕ شروٗع لوگُکھ وۄنۍ دَپُن نَسا کَر سا مَرسی کَر سا مَرسی کَر سا مَرسی تَیار تہٕ گوٚوُس بہٕ گۄڈٕ أمسٕے خواجہ غلام مُصطفیٰ ہَس نِش یِم کرٛالپورِ بَسان چھِ گٔیوس بہٕ تِمَن نِش وۄنۍ گوٚو تِم ٲسۍ تِمَن دۄہَن دِوُل فٕرسَت تِمو ووٚن دوٚپُن بہٕ چھُس نہٕ موکُل آسان زیادٕ کینٛہہ دِژ تٔمۍ کینٛہہ مَرسی مےٚ لیکھِتھ چوٗنٛکہِ لۄکُٹ اوسُس کٲشُر اوس نہٕ خاص تَگان تہِ پَرُن وٕنہِ کِہیٖنۍ تہٕ اَمہِ پَتہٕ گوٚوُس بہٕ باغم پوٗر خواجہ احمد علی چھُ مےٚ مٲلِس مام خواجہ اَم ییٚمِس وَنان چھِ سُہ گوٚو مےٚ مام مٲلِس گوٚوُس بہٕ تٔمِس نِش دِژ تٔمۍ تہِ مَرسی کینٛہہ وۄنۍ لیکھِتھ تہٕ مگر تٔمۍ تہِ ووٚن بہٕ چھُس نہٕ فٕرسَت چھَنہٕ مےٚ تیٖژ کِہیٖنۍ بہٕ چھُس آوُر آسان سُہ اوس نوکری کَران جاب کَران تہٕ کوٚر اَسہِ تٔمِس سۭتۍ تہِ دِژ تٔمۍ کینٛہہ مَرسی لیکھِتھ بہرحال وۄنۍ ییٚلہِ نہٕ ہُمۍ تہِ کوٚر جوابٕے ییٚمۍ تہِ کوٚر جوابٕے فاینٔلی اوس اَتہِ اَسہِ ہَمساے اَکھ شالہٕ باغ بَسان أمِس ٲسۍ وَنان حاجی مۄختار بَٹ حاجی مۄختار بَٹ تِم ٲسۍ تِمَن دۄہَن حَجَس گٔمٕتۍ تِم آیہِ حَجہِ پٮ۪ٹھٕے یِمنٕے عیامَن منٛز اور تہٕ گوٚوُس بہٕ أمِس نِش نِوُس بہٕ گَرِکیو نانۍ ٲس مےٚ موج ٲس مےٚ فادَر اوس مےٚ یِم ٲسۍ مےٚ سَکھ اِنسِسٹ کَران زور کَران نَسا ژٕ کَر ژٕ کَر گٔے أسۍ حاجی مۄختار بَٹسَس بَٹ صٲبَس نِش تہٕ روٗدُس بہٕ تٔمِس نِش گژھان لاج تٔمۍ مَرسی وَننہِ مےٚ یاد کَرنہِ گۄڈنِچ مَرسی یۄس مےٚ یاد تٔمۍ کٔر سۄ ٲس مَزمٲنی ولی المومنیٖن مَزمٲنی ولی المومنیٖن کوٚر تٔمۍ مےٚ گۄڈنِچ مَرسی یاد یا ولی المومنیٖن ژٕ حٲدی بَندَن مُسلمانَن تہٕ کٲفرَن ہُنٛد ژٕے معبوٗد لا شریٖکا فِرقا گوٚو نہٕ محرم ژھانٛڈان سٲرۍ دارُ حرم کوٚر وۄنۍ گۄڈنِچ مَرسی یاد أتھۍ منٛز آو اَکوُہِم ماہِ رمضان تہٕ زٔڈبَل مارکَس منٛز ٲس زٔڈبَل اِمام بارَس مجلِس تہٕ دوٚپُکھ مَرسی ہَسا چھِ پَرنہِ ووٚتھ حاجی غلام مُصطفیٰ صوفی صٲب تٔمۍ ووٚن دوٚپُن بٔڈۍ بَب سُنٛد میون یہِ ہَسا گُزریو تہٕ وۄنۍ ہَسا چھُ نماز تٔمۍ سُنٛد تہٕ ماجِد عباس ہَسا چھُ تِمو پَرِ تٔمۍ سٕنٛزِ وارِ مَرسی لاج مےٚ مَرسی پَرنہِ پَرِ مےٚ گۄڈنِچ لَٹہِ ولی المومنیٖن زٔڈبَل اِمام بارَس منٛز اَمہِ پَتہٕ لوگ مےٚ وۄنۍ مَرسی یاد کَرنہِ واریاہَن ؤریَن کَرِ مےٚ وۄنۍ یاد اوسُس بہٕ کَمٕے کَمٕے پَران ہُتہِ اوسُس بہٕ سکوٗل پَران تِمَن دۄہَن گرٛیٖنلینٛڈ سکوٗل اوسُس بہٕ تِمَن دۄہَن پَران لاج مےٚ مَرسی یاد کَرنہِ مُختار حٲجِس نِش أمۍ کَرِ مےٚ لگ بگ 65 مَرسی کَرِ مےٚ أمۍ یاد تَتھ منٛز چھُ خۄجَن ہٕنٛز مَرسی تہِ صوفیَن ہٕنٛز مَرسی تہِ تہٕ فقیٖرَن ہٕنٛز مَرسی تہِ کَرِ أمۍ یاد 65 مَرسی 5-8 ؤریَن منٛز گوٚوُس بہٕ تیار مگر کَم سِنی کہِ وجہ سۭتۍ آسہٕ نہٕ مےٚ مَرسی تَگان پَرنہِ کینٛہہ لۄکچارٕ سۭتۍ ہُتہِ شُرلہِ سۭتۍ وٕنہِ گِنٛدنَس سۭتۍ یُس دورٕ گِنٛدُک اوس سُہ لوٚگ مےٚ مَرسِیَن سۭتۍ سکوٗل ٲسۍ یِوان بیٚہوان یاد کَرنہِ شامَس چھُ پَرنہِ ہُہ کَرنہِ لٔگۍ أسۍ مَرسِیَن لوٚگُس بہٕ مَرسِیَن سۭتۍ لَگے کَرے مَرسی یاد لوٚگ مےٚ مَرسی پَرنہِ سۭتۍ مگر ییٚلہِ بہٕ پَتہٕ وۄنۍ بازدَس منٛز درٛاس مَرسی پَرنہِ خٲطرٕ مےٚ مۄکلو میٹرِک کٔرِتھ پَتہٕ ٹُوٮ۪لتھٕ پاس کوٚر مےٚ ٹُوٮ۪لتھٕ پَتہٕ ییٚلہِ مےٚ لوٚگ بی بی اے کَرُن بیچلٲرٕس آف بِزنِس بی بی اے لوٚگ مےٚ کَرُن تہٕ اَتھ دوران درٛاس بہٕ ہیٚچونَس بہٕ نیرُن ٹُوٮ۪لتھٕ پَتہٕ ہیٚچونَس بہٕ نیرُن فیٖلڈَس منٛز مَرسی پَرنہٕ خٲطرٕ ییٚلہِ بہٕ مَرسی پَرنہِ درٛایوس تہٕ اَتہِ باسیٚو مےٚ مطلب الفاظ نَسا چھِنہٕ مےٚ صحیح کینٛہہ کیٛازِکہِ وۄنۍ اوس دۄہ کھۄتہٕ دۄہ فہم آمُت لفظ چھا ٹھیٖک غلط چھا حمُد چھُسا بہٕ پَران ناد چھُسا بہٕ پَران لوگ مےٚ وارٕ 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 سَمجھُن تہٕ لوگ مےٚ وٕچھُن یہِ کیٛاہ دٔلیٖل چھِ
اچھا وزنس تہِ ٲس مےٚ فرق گژھان ییٚلہِ بہٕ پران اوسُس انجُمنس منٛز مارسی اتہِ ٲس دپان نہ سا ژےٚ چھی نہٕ تگان مارسی پرنہِ کینٛہہ تہٕ ژےٚ سُہ چھُے نہٕ وزن صحیح کینٛہہ لوگ مےٚ کرٕنۍ کٲم سُہ چھُس بہٕ ژھانڈان وۄنۍ کٔمِس نِش گژھٕ بہٕ اوس اتہِ چھزبل تٔمِس ٲسۍ ونان محمد رزاق کوتھرو اوس تٔمِس ناو ون سُہ اوس بہتریٖن اُستاد سانیو جدو اجدادن سۭتۍ بیوٗٹھمُت پوٚکمُت تٔمِس نِش ہیوٚچھمُت تٔمِس ٲس واریاہ مارسی یاد گوس بہٕ تٔمِس نِش کینٛہہ ہن ؤرین تہٕ ہیٚچھنووُس بہٕ تٔمۍ تہِ کینٛہہ مارسی تمہِ پتہٕ اوس کمٕے سۭتۍ کالس یِمن نِش تہٕ فاینلی ییٚلہِ باسیٚو اتہِ نہ بہٕ نہ چھُس نہٕ ٹھیٖک ذٲکِر گژھان کینٛہہ مےٚ باسان بہٕ چھُس نہٕ نہ چھُ مےٚ لفظ ٹھیٖک گژھان نہ چھُ مےٚ ہُم چیٖز گژھان ٹھیٖک یا مارکیٹس منٛز چھُنہٕ میون وزن تہِ صحیح گژھان کینٛہہ مےٚ حلقٕچ پرابلم ٲسا کیاہ نہٕ اوسن تہٕ فاینلی کوٚر مےٚ فادرن اِنسِسٹ ییٚتہِ اگر ڈانگر پورِ چھُ اسہِ اکھ بہتریٖن اُستاد ذٔکِر غلام محمد پرا گوس بہٕ أمِس نِش ذٔکِر غلام محمد پراہس نِش نیوٗس فادرن ٹُویلتھٕ پاس چھُ مےٚ کوٚرمُت ٹُویلتھٕ پاس پتے نیوٗنس بہٕ فادرن اور لٲج أمِس نِش مےٚ مارسی شروٗع کرنہِ أمۍ لٲج مےٚ سارے مارسی نیہِ شہرنہِ حمدٕ پٮ۪ٹھٕے حمدٕ پٮ۪ٹھ بیٚیہِ اوس سُہ ہر کانٛہہ مارسی اندٕ پٮ۪ٹھ انٛدس تانۍ اوس سُہ مےٚ یاد کران تٔمۍ تہِ وَنہِ مےٚ واریاہ مارسی تٔمۍ تہِ وَنہِ مےٚ لگ بگ 70-80 مارسی آسان تٔمۍ تہِ وَنہِ مژٕ کَرِ مےٚ یِم رِکاڈ سارے حمدٕ پٮ۪ٹھٕ اوس وَنان أسۍ ٲسۍ راتَس بیٚہوان پوٗرٕ رٲژ ٲسۍ دِوان أتھۍ سۭتۍ ٲسۍ کَران مارسی یا شیرِ مےٚ أمۍ سارے مارسی لفظ ہیٚچھنووُس بہٕ أمۍ باقٕے چیٖز ہیٚچھنووُس بہٕ أمۍ تٔمیٖز ہیٚچھنووُس بہٕ أمۍ وارٕ اَمہِ پَتہٕ گوس بہٕ بیٚیہِ تہِ واریاہَن دۄہَن تَمہِ پَتہٕ ؤتھۍ ییٚلہِ واریاہ مارسی یاد گٔے حمدٕ پٮ۪ٹھ مارسی یاد گٔے یَپٲرۍ ہیوٚتُن گرٛیجویشَن مۄکلٲو مےٚ ژاس بہٕ یوٗنیورسٹی منٛز کوٚر مےٚ ایم بی اے مۄکلو مےٚ ایم بی اے کٔرِتھ ایم بی اے کٔرِتھٕے لوگ مےٚ بیٚیہِ اَتھ مارسِیَن کُن بیٚیہِ سَننہِ اَتہِ باسیٚو مےٚ نہ پانَس گژھِ پوٗرٕ عبوٗر آسُن مارسِیَن پٮ۪ٹھ گژھِ پانَس الفاظن پٮ۪ٹھ دسترس آسُن اَصٕل کوٚر مےٚ اَمہِ پَتہٕ وَن ایر اَتہِ چھُ پیٚوان ترٛٮ۪ن ؤرۍیَن ہُنٛد کشمیٖریَس منٛز یہِ کَرُن کٔشیٖرِ ہُنٛدِس کشمیٖری بُکہِ پٮ۪ٹھ اٮ۪کزام دیُن گرٛیجویشَن لٮ۪ولہِ پٮ۪ٹھ کوٚر مےٚ سُہ ترٛٮ۪ن ؤرۍیَن ہُنٛد کشمیٖریَس دیُت مےٚ اٮ۪کزام گوٚو سُہ کالِفاے تہٕ کوٚر مےٚ ایم اے اِن کشمیٖری پَتہٕ ڈِسٹَنٕس موڈَس پٮ۪ٹھ ایم اے ایم بی اے کَریو مےٚ رِگیوٗلَر پَتہٕ کوٚر مےٚ ایم اے اَمی موٗجوٗب صرف کٲشرِ مارسِیَن ہِنٛدِ خٲطرٕ کوٚر مےٚ ایم اے اِن کشمیٖری ڈِسٹَنٕس موڈَس منٛز کوٚر مےٚ ییٚتہِ کٕلیَر اَمہِ پَتہٕ آو مےٚ عبوٗر ٹھیٖک اَتھ پٮ۪ٹھ لفظن ہٕنٛز پہچان آیہِ مےٚ باقٕے چیٖز آیہِ مےٚ سُہ سَمٕجھ مےٚ نَوا یہِ کیٛاہ چھُ تہٕ کیٛاہ نہٕ چھُ لوگ مےٚ مارسی شروٗع کَرنہِ تہٕ درٛاس بہٕ پَتہٕ مارکیٹَس منٛز چاہے زٔڈبَل اِمام بار ٲسۍ احمد پوٗر اِمام بار اوس ہَبا گوس باقیَن جایَن ٹھیٖک پٲٹھۍ مارسِیَن نیرنہِ فادَر اوس مےٚ سۭتۍ یِوان مَدَر ٲس مےٚ سۭتۍ یِوان تِکیٛازِ لۄکُٹ اوسُس مےٚ تِمَن دۄہَن اوس نہٕ کینٛہہ برٛدَر تہِ اوس لۄکُٹ بہٕ تہِ اوسُس لۄکُٹ پَتہٕ اوس مےٚ فادَر یِوان سۭتۍ کُنہِ جایہِ گژھُن اوس آسان کیٛازِکہِ سُہ زانہِ ہا چوٗنٛکہِ نوکری کہِ وجہ سۭتۍ اوس نہٕ پَرِ تہِ مارسی کِہیٖنۍ بٕڈبَب سٕنٛدۍ پَتہٕ پَرِ نہٕ تٔمۍ مارسی کینٛہہ تہٕ بٕڈبَب سٕنٛدۍ پَتَے پیٚیہِ مےٚ پَرنہِ مارسی ییٚلہِ آسہِ تیٚلے ہیٚکہِ اِنسان کٔرِتھ اگر نہٕ فیملی ہُنٛد سَپوٹ آسہِ تیٚلہِ ہیٚکہِ نہٕ اِنسان کٔرِتھ کِہیٖنۍ کیٛازِکہِ وَتھ گژھِ آسُن زادُل ماد گژھِ وَتھ گژھِ ہاوُن وول آسُن تِم ییٚلہِ فادَر مول موج وَتھ تھایہِ تیٚلہِ ہیٚکہِ اِنسان وَتھ لٔبِتھ اگر بہٕ مطلب یہِ کیٛازِکہِ تَتھ کَم سیٖنی منٛز ہٮ۪کہٕ ہا بہٕ گُمراہ تہِ گٔژھِتھ اورٕ یورٕ تہِ نہ تِمو ہٲو مےٚ کوٚت چھُ گژھُن تِمو ہیٚچھنٲو یا بہٕ نیوٗہَس أکِس نِش بیٚیِس نِش بیٚیِس نِش یا تٔمِس تھٲیِکھ مطلب تِمَن دۄہَن اوس آز چھُ وۄنۍ ایٖزی تِمَن دۄہَن ٲسۍ کیسٹ پٮ۪وان اَنٕنۍ اچھا تِمَن دۄہَن ٲس نہٕ چھٲپی بیاض کِہیٖنۍ تِمَن دۄہَن اوس ہُہ کٲشُر آسان سیوٚد بیاض تِم تہِ چھِ مےٚ لگ بگ چھِ مےٚ کٲشِر مطلب ہینٛڈ رِٹٕن 300-400 مارسی لیٚکھِتھ یِم جدو اجدادَن ہٕنٛز چھِ خواجہِ جعفرٕنۍ چھِ خواجہِ اکبرٕنۍ چھِ یۄس باہ شَتھ تہٕ بَہَس منٛز چھِ آمٕژ لیکھنہٕ 1214 منٛز چھِ آمٕژ لیکھنہٕ 1216 منٛز بیٛاکھ آمٕژ بیاض لیکھنہٕ تِتھٕے کَتھ چھُ بہٕ وَنہٕ تۄہہِ یِتھُے بہٕ ایم بی اے کَران اوسُس مےٚ تہِ گٔیو جاب کیمپَس رِکروٗٹمٮ۪نٛٹ منٛز گٔیے مےٚ گٔیو دۄن ترٛٮ۪ن جایَن بہٕ گٔیوس جرمٔنی گٔیو مےٚ یہِ یا مےٚ اوس میٹ تہِ دیُتمُت میٹَس منٛز تہِ اوسُس بہٕ سِلٮ۪کٹ گوٚمُت مےٚ کَریو دِژیو مےٚ تَتھ منٛز تہِ ہیٚچھوس بہٕ نیرُن اِوٕن کہِ تَمہِ وِزِ کَریو مےٚ پنٛنِس فادرَس یا مادرِ اِنسِسٹ کہِ بہٕ گژھٕ گۄڈٕ نہ شروٗعاتَس دَپیٛامو بہٕ گژھٕ گۄڈٕ کَرو تورٕ تہٕ پَتہٕ وٕچھو برونٛہہ کُن کیٛاہ کَرو مگر تِمو کیٚنٛہہ چوٗنٛکہِ یہِ جد اجدٲدی اوس میٖرٲسی اَکھ یہِ اوسَن ذٲکری أکِس انجُمنَس سۭتۍ اوسُس بہٕ مارسی پَران مطلب شیعہ اٮ۪سوسیشنَس سۭتۍ اوسُس بہٕ بٕڈبَب میون مارسی پَران تہٕ دوٚپُکھ نَسا یہِ ہَسا گژھِ ژونٛگ ژھٮ۪تہٕ یۄس خدمت سانیو جد اجدادو چھِ دِژمٕژ تیٚلہِ گژھِ سۄ سٲرٕے زایہِ اگر ہَسا ژٕ ییٚتہِ نیرَکھ کیٛازِکہِ یہِ اگر ژٕ تور گوٚکھ ژےٚ کوٚرُتھ ایم بی اے ژٕ کَرَکھ ہُہ چیٖز ییٚتہِ ہَسا چھُ واریاہ چیٖز مگر ییٚلہِ پَتہٕ اَتھ منٛز سَننہِ بیٖٹھ ییٚلہِ اِنسان اَتھ منٛز سَننہِ بیوٗٹھ دُنیا چھُ الگ دیٖن چھُ الگ اَتھ منٛز چھُ دۄنوَے چیٖز دیٖن تہِ تہٕ دُنیا تہِ
ذکر بنیادی جا الحق و زحق الباطل ان الباطل کانا زحوکا سورہ بنی اسرائیل چھ آیات ییلہ حق یوان چھ بیتل چھ مٹا کربلا چھ حق اگر اس کربلا اس نظر تراو کربلا چھ حق یوس حقس تہ بیتلس مز جنگ حقن زیون اس چھ ونا پروردگار چھ پان قرآنس مز ونا و اذکرونی اذکرکم تہ کرو میانی ذکر بہ کر تہنز ذکر امام حسین علیہ السلام سجدس مز سر تھت سجدس مز سر امام حسین علیہ السلام تتنس تہ شکرانہ خدا پران تتنس تہ رب الکائنات سن شکران کران مرن کس دمس تان علی اکبر درو حضرت عباس درو اس تہ شہید اس گھان امام شکران سجد کران پروردگار یہ شہادت کر ذ مین قبول یہ قوم یہ امام حسین ذکر زندہ کرنے خاطر تھو پر بز قرونی از کرکم پروردگارن کر ام سنز ذکر مگر ذکر کت کن کر ام کر ام خاطر قوم اخ کھڑا ام قوم جس قوم امام حسین ذکر کران چھو قیامت استان روز کران پر امام حسین ذکر یوسما رائٹرو لکھمت چھو نمت مصنفین آمت چھو یمو چھو کربلا مارگے کربلا اصل پٹھ واضح کرمت مطلب یوتان میون یہ چھ کہ بہتر یمو ووت تی ون ات مز گھن انسان پن ثان کہین ات مز گھن کی ضعیف گھن انسان ون کی بنیادی علم اشارہ علم شاعری یہ ات مز یل قد ات مز علم بلاغ ممبر علم الگ علم اشارہ الگ شاعری ہند علم یہ ہے ات راہ حق بات زاد الماد مرتبہ مرسی پرن تو بوزن بوزتو کوتا زاد الماد ذکر نارس حمایت یہ ونان یہ ہسا مرسی زاد الماد وت ہاؤن خطر مین کن ذکر گھن یہ گھس امر بن معروف خطر اس کیریکٹر امام سند اس کیریکٹر پیغمبر سند یہ گھس ذکرس تن اس ریسپانسبلٹی پیغمبرس ہدایت خطر یہ گھس زان تھی گائڈ بنا اس ریسپانسبلٹی امامس اس وت ہاؤن سی گھس ذکر اخ تک ذکر سن سی لوگ جمع گھان گیدرنگ لکن ہز گھان یہ گھس نا وقت ضائع کر اگر اتنس لک ہت آس آس یا دہ ساس آسان یہ وقت گھس ضائع گھن کی یہ ام خطر گھس یہ امر بن معروف یہ ترن یہ گھس اتنس گھس کی نت امر بن معروف کر سور کی دین چھ مرسی کی مرسی دین دین چھن مرسی مرسی چھ دینس مز دینس مطلب مرسین مز چھن دین چھ یہ گھس الگ آسن ات مز ہیکو نہ ونت کہ ات مز چھ سوری مگر اگر اس ونکس من ظاہر باسان چھ اس چھ باسان ہر کان اس ونان یہ تہ آو ہول قرآن مجید فی لوح محفوظ پروردگارن یہ تہ خلق کور سہ آو قرآن مجیدس پہ مگر پروردگار پان ونان سورہ بروجس مز ہول قرآن مجید یہ قرآن مجید یہ چھ مے لوح محفوظس پہ لیکھت گو یہ سوری اگر کان چیز اس چھ چاہے دینک چھ باقی چھ سہ چھ قرآنس مز سہ قرآن چھ لوح محفوظس پہ تہ لیکھت وہ ہیکو نہ ونت کہ نہ سہ سوری چھ مرسین مز تہ ہیکو نہ ونت کی یہ اعجاز موجز گمت یم تہ ذاکر مطلب نہ بہ شیر ہیک نہ بہ کرت کم گمت چھ مگر شیر نہ شیر ہیک نہ بہ کرت کی شای بہ صرف اکھ چیز ہیک ونت یل بہ اوسس مختار رجس نش گژھان مختار رجس بسان کیا چھ ونان اتہ شال باغ پیٹھ مے سائڈ بہ اوسس بسان بون کن علی پارک نش اس بسان بہ اوسس تمن دہن مطلب یمن دہن لکچار اس یل بہ شامس اس گھان نماز شام پڑھ اس گھان پتہ اس لگان ژیر تان تہ نون تان تہ دہن تان تہ دہ ژیر تان اس گھان تو اکہ دہ گمت کم اکہ دہ گئی کم اس گو تھوڑا زیادہ پہن لیٹ مدر اس مے گمت تھوڑا بے قرار کھوژمت یل امس کیا گو یوت لیٹ یہ تہد ون دن یل اس نبر درائے نبر کن وچ اس نفر اکھن دوپک ژٕ کوٚت گژھان دوٚپس ہے مےٚ چھُ بَچہِ ییٚتہِ یور تہٕ سُہ چھُ ییٚتہِ دوٚپُس گژھ ژٕ بامبر کِہیٖنۍ سُہ چھُ حِفاظتَس منٛز تٔمِس چھُس باسان پیاران ییٚتہِ یہِ چھُ مطلب مادر سۭتۍ واقع گوٚمُت دوٚپنَس نہٕ ژٕ اَتھ اَندَر ژٕ چھُے نہٕ تور گژھنٕچ ضوٚرَتھ سُہ یی پانَے پَرواے چھُنہٕ کِہیٖنۍ بیٛاکھ چھُ مےٚ اُستاد ذٔکِر غلام محمد پَرا اُستاد چھُ ذٔکِر غلام محمد پَرا صٲب تٔمۍ ووٚن یہِ چھُ تٔمی ووٚنمُت دوٚپُن مےٚ وَنیو اَکہِ دۄہ ہے بہٕ چھُس أمِس مرسی کَران رٲژ وادَن چھُس بیٚہوان أمِس کینٛہہ مےٚ کیٛاہ فٲیدٕ چھُ دوٚپُن مےٚ ہَسا وٕچھ أتھۍ راتَس منٛز خواب أتھۍ راتَس منٛز ییٚمہِ دۄہ بہٕ یہِ خیال کوٚر بہٕ اوسُس راتَس گوٚمُت اور مرسی رٲژ واد اوس تٔمۍ مےٚ سۭتۍ دِژمَژٕ پوٗرٕ راتَس ٲسۍ آسان ہُشارَے پَتہٕ ٲسۍ مرسی کَران رِکاڈ کَران دوٚپُن مےٚ گوٚو اَکہِ دۄہ پنٛنہِ جایہِ دِلَس منٛز خیال کہِ بہٕ چھُسَے ژےٚ ییٖژ محنت کَران ژےٚ پٮ۪ٹھ مےٚ کیٛاہ فٲیدٕ چھُ اَتھ مےٚ نَے اَتھ فٲیدٕ چھُنہٕ مےٚ چھُ نۄقصانٕے تہٕ مےٚ ہَسا وٕچھ خواب شامَس چھُس بہٕ خواب وٕچھان خوابَس منٛز چھِ وٕچھان مےٚ آیہِ خٲبۍ حضرت سکیٖنہ آیہِ مےٚ
تم ون مے دوبنے چش کا آواز ات ساندان کا چیزن تم تول کنن کڈو مز گوشوار دوبن ہت اگر چ آواز چ ضرورت رٹ گوی چت ات آواز یش ون مت پان ایم زگر غلام تم چ حیات انسان خوش آسان تم انسان فضائل بارا یل انسان خوش نہ آسان ایم چ شان دی اہل بیت ون شان اس ون ایم سیت چ دل شاد گسان کیاز مرسی ایک نگارن مت چ محبن کیت آب حیات پرن صلوات بوست شاہ سند رتب جلیلو مضمونی چشمس مزا فچو لکھمت در مناقب علی ابن ابی طالب پنن مناقبن کران تفسیر یم وز ہسا تم شان بوزان چھ تم وز خوش گژھان یم وز مصیبت بوزان چھ یل انسانس غم چھ آسان ایم وز انسان ونا بہ پرہ بہ مرسی امام حسین کنس یل کانہ تہ مصیبت چھ آسان تو وچھو یل کنس زیادہ مصیبت چھ آسان یل درد چھ ونا یہ چھ امس زیادہ پان مارا کیاز ایم چھ پنن مصیبت یاد پیوان پتہ چھ پیوان ایمس کربلک مصیبت یاد اگر تیل کشمیری مرسیان تاریخس پہ گھو اگر کشمیری مرسیان تاریخس پہ گھو یہ تم تر دورس مز آمد مثال اہس یہ شہمیری دور شہمیری دور اس یہ ستھ شُنمتس مز لگ بھگ ستھ ہت پانچ نمت شُنمتس مز شہمیری دور شہمیری دور رود لگ بھگ دون ہتن ورین یہ رود شہمیری دور پہ چک دورس تین لگ بھگ دون ہتن ورین نو شیت پانچ نمتس تین شہمیری دور تتھ دورس مز تہ مرسی مگر تتھ مز دہ مثال یتھ کن ونان لال دید ہند واق یا شیخ العالم سند شرک ہسان شیخ شرک ونان یا لال ہند واق تت دورس مز تہ آس مرسی آمز تتھ دورس مز آس مرسی یتھ کن لال دید ہند یم ہسان یتھے کن کیا مصنف یم سن تہ مطلب یم مرسی لیکھان مثال تتھ مز اسن سید قاسم اس ڈون پور اس روزان سید قاسم سید قاسم اس ولد سید یوسف تم ایس ڈون پور بسان یا تھی دورس مز اس حاکم ولد اس تمس ناؤ موسا سہ تس تر دور مصنف بہترین مصنف اس یا میر حسن اس میر سید سید میر حسن تم ایس چھزبل روزان سہ تس اخ مگر تم ایس تمن دہن مرسی لیکھان کت کن یت کن لال دید ہند تم یم ایس یا شیخ العالم سند کلام اس تھی طرزس پہ اس مرسی آمژ لیکھنہ سہ رود سہ طرز رود مرسیان ہند دون ہتن ورین لگ بھگ سہ طرز تھی واقن ہند آیہ یا شرکین ہند آیہ دون ہتن ورین رود سہ تھی طرزس مز تم پتہ یل شہمیری دور مکلو یہ چک دور مکلو آو مغل دور مغل دور آو لگ بھگ لگ بھگ نو شیت پانچ نمتس مز نو شیت پانچ نمت پہ یہ رود لگ بھگ لگ بھگ دونن دون ہتن ورین یہ رود لگ بھگ لگ بھگ کاہ شیت شُہٹھس تین کاہ شیت شُہٹھس تان رود مطلب امیک کلچر مرسین ہند کلچر تھوڑا ڈفرنٹ ات مز آئی ہم وانکس یتھ کن وان چھ پران اتھ طرزس مز مرسی پران اتھ عنوانس مز مرسی پران روان یتھ کن ونان چھ یتھے کن مرسی پران وں گوو اتھ دورس مز چھ آمت مطلب واریاہ مصنفین ابری آمت واریاہ مصنفین ابری ات دورس مز تتھ مز نابد پوریک مولا مولوی حکیم عبداللہ حسن بیت اس واریاہ مصنفین اردبیلی ایسن نجفی ای تات مز آئی یا سلطان سکندر سلطان سکندر وز آئی یور واریاہ ایرانک سادات سادات آئی یا واریاہ عالم آئی واریاہ ذاکر آئی ایران پہ آئی سلطان سکندر وز یور تمن کور سلطان سکندرن واریاہ لبیک احترام کورنکھ جائے دسنکھ کھین چین دکھ پتہ کور تمو سپرٹ تھی دورس مز ابرے مرسی پتہ ابرے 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 مرسی تم کور اخ نو کلچر مگر تم ایس کیا کر تم ایس گوڈ فارسی پہ مصر ونان پتہ ایس تک کشر پہ کر پتہ ترجم رود سہ دور رود رود لگ بھگ دونن دون ہتن ورین دون لگ بھگ کاہ شیت شُہٹھس تین رود سی دور تھی طرزس مز آس مرسی پران تم پتہ آو پٹھان دور یل پٹھان دور کاہ شیت شُہٹھس مز آو پتہ پٹھان دور رود بہہ شیتس تین بہہ شیتس تین رود پٹھان دور پٹھان دورس مز تہ ابرے واریاہ ذاکر واریاہ ذاکر یتھ مز مثال حسہٕ بٹ اس یم سندس ناوس پہ گنڈ حسی بٹ سہ رینا واری دفن تتہ تہ محلہ حسہٕ بٹ تتہ دفن یا بیت ابرے تتھ مز ابرو بالخصوص ابرو تھی دورس مز قاضی احمد علی قاضی احمد علی ابرو تھی دورس مز پٹھان دورس مز پٹھان دورس مز یل قاضی احمد علی ابرو آو وُہن ورین ون تم اتھ طرزس مز مرسی یتھ طرزس مز یہ روان قصہ شعر اس ون سہ شعری حساب ات اس ردیف کٲفی اس آسان الگ تتھ اس نا آسان یہ اس ونکس یہ کی
مگر ییلی پٹھان دورس مزی قاضی احمد علی نی وزے قاضی احمد علی اس اصلی بارہمولہ بسان بارہمولہ بسان بارہمولہ پٹھ کور تم شفٹ بارہمولہ پٹھ کور تم شفٹ گونڈ خواجہ قاسم سون جد امجد چھو گونڈ خواجہ قاسم پٹھے سو چھو واریا برو مطلب شہد سو نہ 700 عیسوی مز چھو سنس جد سنس ناوس پٹھ گونڈ خواجہ قاسم بنیومت یِتھ کٔنۍ یِہوٚے واریاہَن مُصنِفَن ہِنٛدِس ناوَس پٮ۪ٹھ یِتھَے کٔنۍ چھُ سُہ تہِ اوس اَکھ بوٚڑ جان مُصنِف تہِ تہٕ عالِم تہِ تہٕ ذٲکِر تہِ آو سُہ تور گُنٛڈ خواجہ قاسم قاضی احمد علی وُہَن ؤرۍیَن وَنے مےٚ ہُمہِ طریٖقہٕ مارسی تمہِ پَتہٕ وُہہِ ؤہٕرۍ پَتہٕ لگ بگ 2002 منٛز لاجہِ وَنہِ آیہِ ییٚمہِ قٕسمٕچ مارسی وَننہٕ یِتھ کٔنۍ أسۍ آز چھِ پَران حمود نعت مدح تہٕ پَتہٕ مَسایب آیہِ پَتہٕ یہِ طٔریٖقہٕ اَپناونہٕ ووٚن پَتہٕ قاضی احمد علی أمۍ وَنہِ گۄڈنٮ۪تھٕے مارسی یہِ تَرزَن أمۍ ووٚن مِثال مضموٗنہِ لوٚہ ووٚن أمۍ گۄڈَے مضموٗنہِ حِکمَت چھِ أمۍ اَکھ ؤنمٕژ بیٛاکھ چھِ مِرزوبُل قٲسمَن ؤنمٕژ یا مضموٗنہِ کعبہٕ چھُ أمۍ ووٚنمُت مضموٗنہِ حمدُ ثنا ووٚن أمۍ أمۍ احمد علی تِمَن ہِنٛدۍ حقوٗق دِتِن خواجہِ اَکبَرَس دِتۍ أمۍ کینٛہَن مَرسِیَن ہِنٛدۍ حقوٗقَن یا کینٛہہ دِتِن خواجہِ عبدُاللہَسَن لاجَکھ لوگو شروٗع اَمہِ پَتہٕ یہِ دور درٛاو آو نوٚو کَلچَر اَتھ آو بَنیو اَکھ نوٚو کَلچَر دیُت أمۍ نوٚو دور دیُت أمۍ نوٚو عود بَنیو اَتھ یہِ طٔریٖقہٕ کہِ اَکھ عنوان أتھۍ عنوانَس تحت وَنہِ مَرسی أمۍ ؤنۍ سروٗر سروٗرسٕے تحت أمۍ ؤنۍ سوداگٔری سوداگرسی تحت أمۍ ووٚن سریٖر سریٖرَس تحت أمۍ ووٚن یوٗسُف یوٗسفَس تحت أتھۍ اِرد گِرد پوٚک یہِ اوٚتتھ تانۍ اوس نہٕ یہِ چیٖز کینٛہہ اوٚتتھ تانۍ اوس یِوان سیوٚد وَننہٕ یہِ قید اوس نہٕ اوٚتتھ تانۍ کِہیٖنۍ لوگ أمۍ یہِ وَنُن اَمہِ پَتہٕ أمِس پَتہٕ آو خواجہ حُسَن میٖر آو خواجہ حُسَن میٖر تہِ روٗد خواجہ حُسَن میٖر تہِ اوس أمۍسٕے اَتہِ کیٛاہ چھِ اَتھ وَنان سُہ اوس اَصلی حبگہٕ بَسان سُہ تہِ چھُ گُنٛڈ خواجہ قٲسمی دَفَن واریاہَس کالَس روٗد سُہ تٔتھۍ تَمہِ پَتہٕ وَنہِ تٔمۍ تہِ واریاہ مَرسی روٗد تٔمۍ سُنٛد سِلسِلہٕ تہِ واریاہَس کالَس چالوٗ پَرِ تٔمۍ تہِ درجَنَن منٛز وَنہِ تٔمۍ واریاہ اَصٕل اَصٕل مَرسی وَنہِ تٔمۍ تَمہِ پَتہٕ آو خۄجہِ باکَر آو وَنہِ خۄجہِ باکرَن مَرسی تَمہِ پَتہٕ آو خۄجہِ باکرَس خۄجہِ دٲیِم آو تٔمۍ تہِ وَنہِ مَرسی خۄجہِ عبدُاللہ آو تٔمۍ تہِ وَنہِ مَرسی پَتہٕ آیہِ باقٕے مُنشی آیہِ مُنشی صادِق آو مُنشی محمد یوٗسُف آو حکیٖم عظیٖم آیہِ یِم باقٕے پَتہٕ سٲری ٲسۍ الگ الگ یِوان اَمہِ سۭتۍ اوس پَتہٕ دۄہ کھۄتہٕ دۄہ گژھان کیٛازِکہِ اگر أسۍ ہُمہِ یُس یہِ چھُ 1790 برونٛہہ وٕچھو تَمہِ وِزِ اوس کَشمیٖرَس منٛز سَنسکرٛت زیادٕ تَمہِ وِزِ اوس نہٕ کَشمیٖرَس منٛز زیادٕ کٲشُر کینٛہہ تَمہِ وِزِ اوس ہُہ کَلچَر سُہ کوٚر کَلچَر چینٛج آو پَتہٕ بیٛاکھ روٗد سُہ دۄن ہَتَن ؤرۍ یَن آو بیٛاکھ پَتہٕ روٗد سُہ بیٚیہِ دۄن ہَتَن ؤرۍ یَن پَتہٕ روٗد بیٛاکھ آو پَٹھان دور روٗد تَتہِ سُہ تہِ لگ بگ 30 ؤرۍیَن پَتہٕ آو یہِ دور یُس وٕنکٮ۪س کَلچَر یُس اَسہِ مَرسِیَن ہُنٛد کَلچَر چھُ یَتھ منٛز حمُد چھُ نان چھُ مَدا چھُ یا باقٕے چیٖز چھُ مَرسِیَن منٛز آیہِ مطلب مےٚ کوٚر گۄڈَے عرض واریاہ واریاہ چینٛجِس یِم آیہِ یِتھ کٔنۍ مگر یُس یہِ چینٛجِس آیہِ وٕنۍ پَران مَدح پَران یا رَب تہِ مَصایِب چھِ پَران پَتہٕ چھِ اگر حمدٕ چھیٖر پَرو یا حمدُک بَرخاست پَرو پَتہٕ چھِ اَتھ منٛز أسۍ اَمِچ واضح کَران مطلب اَمیُک مقصد کیٛاہ چھُ اَمیُک مطلب کیٛاہ چھُ وَنُن کیٛاہ چھُ أمِس صاحبِ کلامَس کیٛاہ چھُ وَنُن سُہ چھُ اَکھ ٹھیٖک چیٖز تَمہِ سۭتۍ کیٛاہ چھُ نٔو جَنریشَن یُس چیٖز چھِ تِمَن چھُ اَتھ کُن اَمہِ سۭتۍ رغبت بَڑان مگر اگر أسۍ کینٛہہ ؤری 30 ژَتجی برونٛہہ نظر ترٛاوو تَمہِ وِزِ اوس سیوٚد یِوان مارسی پَرنہٕ چاہے سَمٕجھ کٲنٛسہِ یی ہا یا نَیی ہا آز چھُ واریاہ کَم کیٛازِکہِ کٲشُر کَلچَر کوٚر اَسہِ پَنُن پانَے ختم کیٛازِکہِ اگر أسۍ وٕنکٮ۪س وٕچھو کٔمِس چھُ کٲشُر پیور کٲشُر تَگان اَصٕل کٲشُر کٔمِس چھُ تَگان وٕنکٮ۪س وٕنکٮ۪س چھُ واریاہ کَم یا یِم اَتھ سۭتۍ وابستہٕ آسَن تِمَن یِوان سَمٕجھ اگر أسۍ عام جَنریشنہِ پٮ۪ٹھ نظر ترٛاوو یا چھِ تِم اِنٛگلِش کَران یا چھِ اُردو کَران یا بیٚیہِ کانٛہہ زبان چھِ کَران تِمَن چھُ واریاہ اَمیُک اَثر کَم وۄنۍ چھِ اَمے موٗجوٗب تاکہِ یہِ زِندٕ روزِ تاکہِ لُکھ گژھن نہٕ اَمہِ نِش دوٗر گژھٕنۍ کِہیٖنۍ تَمہِ موٗجوٗب چھُ پَتہٕ حمدٕ بَرخاست وَنہِ یا حمدٕ چھیٖر پَرِ تَمہِ پَتہٕ وَنہِ سُہ اَمیُک مقصد کیٛاہ چھُ یا تَتھ منٛز چھُ وَنان کینٛہہ سُہ کینٛہہ واقعات تہِ وَنان تَمہِ سۭتۍ چھُ لُکھ اَتھ کُن رٲگۍ گژھان معرفت اَصٕل سانہِ کھۄتہٕ اَکھ چیٖز اوس تِمَن تِم ٲسۍ نہٕ اَن پَڑھ کینٛہہ أسۍ چھِ وَنان پرٛٲنۍ ذٲکِر ٲسۍ اَن پَڑھ مطلب یہِ چھِ اَسہِ شاید غلط فہمی بُنیٲدی برونٛہہ ٲسۍ آمٕتۍ تِمو مَرسی مُصنِفیٖنو مَرسی وَنہِ پَتہٕ دِژے تِمو ہِبہٕ ناو تِمو دِژے چاہے خۄجَن دِژوکھ چاہے صوفیَن دِژوکھ چاہے فقیٖرَن دِژوکھ یا پیٖرَن دِژوکھ یا رٲتھَن دِژوکھ تِمو اوس ہِبہٕ نام عطا کوٚرمُت ہسا یہِ ہسا چھُ یہِ حقوٗق ژےٚ مَرسی پَرنَس مگر ہِبہٕ نام کیٛازِ اوسُس دیُتمُت کیٛازِکہِ تِمَن ٲس منٛز تِمَن منٛز ٲس صلٲحیت مطلب سانٮ۪ن جدو اجدادَن چھِ تِمو ہِبہٕ نام دیُتمُت چاہے مُنشو چھُ وَنِمَژٕ چاہے حکیٖمو چھُ وَنِمَژٕ چاہے مِرزوبُل قٲسِم علیہ رحمان چھِ وَنِمَژ یا باقٕے مُصنِف ؤنِو تِمو دِژ یا مےٚ کوٚر تانۍ قاضی احمد علی چھِ وَنِمَژ یِمو اوس ہِبہٕ نام ذٲکرَن دیُتمُت تَتھ لایق ٲسۍ تِم تِمَن ٲس معرفت تہِ تِم ذٲکِر چھِ ٲسۍمٕتۍ عٲرِف تہِ
یِم پٲتِم ذٲکِر ٲسۍ تِم ٲسۍ عٲرِف تہِ. اگر بہٕ تۄہہِ وٕنکیٚس تہِ ہاوٕ مےٚ نِش چھِ موٗجوٗد تہِ واریاہ قدیٖمی نُسخہٕ یِم موٗجوٗد چھِ مےٚ نِش یِم سانیو جدو اجدادو لیکھمٕتۍ چھِ. مطلب اگر وٕنۍ کِس خبر کٔمِس پی ایچ ڈی یَس برونٛہہ کَنۍ چھِ ترٛاوان واریاہ مُشکِلات چھِ گژھان تٔمِس پَرنہٕ خٲطرٕ. اچھا تَتھ منٛز چھُ عربی تِتھ کٔنۍ چھُ لیکھِتھ عربی زَنہِ اَتھٕ سۭتۍ چھُ لیکھِتھ عربی زَنہِ قۄران چھُ لیکھِتھ, تِتھ کٔنۍ چھُ فارسی لیکھِتھ, تِتھ کٔنۍ چھُ کٲشُر لیکھِتھ. وٕنۍ کِس چھُ گژھان عبرت کہِ یُتھ دَسکَت یُتھ خۄشکَت یا یُتھ اَصٕل کِتھ کٔنۍ چھُ أمۍ لیوٗکھمُت. وۄنۍ یہِ دُنیٲیی تعلیٖم آیہِ وٕنکیٚس زیادٕ مگر معارِفت گٔے وٕنۍ کٮ۪ن ذٲکرَن کَم. وٕنۍ کِس ذٲکرَس گژھِ آسُن اَکھ چیٖز, گژھِ مَرسی گژھِ آسٕنۍ فی سبیٖل اللہ. یہِ گژھِ نہٕ, نہ گژھِ اَتھ منٛز آسُن حسد کینٛہہ, نہ گژھِ اَتھ منٛز آسُن تما کینٛہہ کُنہِ قصدٕ خٲطرٕ. اگر اِنسان مَرسی پَرِ یہِ گژھِ اِنسان وَنُن خوشنوٗدی پَروَردِگار سٕنٛدِ خٲطرٕ یا اِمام حُسینُن مِشَن کَربَلاہُک مِشَن زِنٛدٕ تھاونہٕ خٲطرٕ. تَمہِ خٲطرٕ گژھِ اِنسان مَرسی وٕنکیٚس پَرُن. تِم ٲسۍ پَران پرٛٲنۍ ذٲکِر, نٔے چھِنہٕ تَمہِ خٲطرٕ پَران کِہیٖنۍ. تَوَے چھُ وٕنکہِ کٮ۪ن نَیَن ذٲکرَن منٛز کینٛہہ مطلب پنٛنہِ مجلِس بَناونہٕ خٲطرٕ, کانٛہہ چھُ مجلِس بَناونہٕ خٲطرٕ کانٛہہ ضعیٖف واقعہ تہِ ہٮ۪کان ؤنِتھ یا سۄ سَنَد تہِ وَنان یۄس نہٕ آسہِ. تہِ ٲس نہٕ پرٛانٮ۪ن ذٲکرَن منٛز کِہیٖنۍ. تِم ٲسۍ با معارِفت ذٲکِر, بیٚیہِ نیک ذٲکِر, بیٚیہِ صاحبِ صلات ذٲکِر ٲسۍ تِم. یا دِمواد کرت آگا دل میون آگا. چھُم غفلت دُنیان شوریو شور کنوانا کوٚرمُت زان کن وا نا مٔرِتھ بیٚیہِ زِندٕ گژھُن, مٔرِتھ بیٚیہِ زِندٕ گژھُن. بوٗزمُت افسان عاشقَس تہٕ زَن کَتھا شے کس تہٕ شمع گژھان پرٛٮ۪تھ ساتھا قیامت پگاہ دِمہٕ کیٛاہ جا واب پگاہ واتھ ییٚلہِ اورٕیان منٛز أمبیان تہٕ اولیا رویا دِمہٕ کیٛاہ رو یا کھٹ کیٚتھ پٲٹھۍ گۄنا کھٹ کیٚتھ پٲٹھۍ گۄنا آسیم ہر مویا گویا تہٕ یہِ زبان بہٕ
قیامت ما دیت ونان چھ تمک حمد ایک زبر کاس زمستر پروس درد کن آسی میدان معاشرس مز نور ممبرا کرمود بار با تھی بیڈ کھس جناب دشاہی آو لیا لوائی حمود آسی شاہس بار دو پگہ علم قیامت واتہ تم دہ یہ ممبر لائن ان ساسن پاین ہند ممبر آیت اللہ عیدس تغبی علیہ رحمت مادس مز لکھان پیٹمس پویس پہ جناب رسول خدا صلی اللہ علیہ وسلم تم پتہ جناب علی مرتضیٰ تم پتہ آسن باقی اولیاء باقی اوسیا مولا حسن لوائی الحمد نورچ علم دوشن پہ اس طرف کیا سوری ختم گومت آسمانس سور آمت وائن زمین سور وائمت تم دہ گھ سدا کیا گھ تان اہل معاشر کون یہ صدا گائے یہ صدا شامر خدا سمی اون ب سے رو وٹو اٹھ سر آئی فاتم زارا آئی رحمت تاف سے رو